اکھ خطرناک واقعہ آو پیش پُلوامہِ ڈِسٹِرٛکَس لیل ہر گامَس منٛز، ییٚمہِ ساتہٕ زَن اَکھ لٔڑکہٕ صُبحن درٛاو کامہِ دٔریاوَس پٮ۪ٹھ تہٕ سی کالَس گوٚو سُہ آبَس تہٕ سُہ موٗد بِچار، تہٕ تُہۍ وٕچھِو یہِ ویٖڈیو تہٕ وۄنۍ کھول تٔمۍ سٕنٛز لاش، تہٕ بیٚیہِ چھِ سوپور پٮ۪ٹھ أکِس زَنانہِ پَنُن خاندَر مورمُت، پَتہٕ چھُن ترٛوومُت ٹرٛانچَس منٛز، یہِ وٕچھِو تُہۍ ویٖڈیو، چلو ویٖڈیو کَرو سٹاٹ، یہِ ویٖڈیو کٔرۍزیو شِیَر. رۄب سُنٛدُے گژھان، أکۍ چلو ہور ناو، أکۍ چلو یہِ گوٚو نایتَل. اَنا چاے بیٚیہِ، مےٚ چھِ بُتھ چھَلنَے. أمِس چھُنہ اَتھ تہِ اوسمُت نوٚن واریاہَس ٹایمَس، ترٲیِو ہمتٕچ ترٲیِو رَز، رَزِ کَرے تھپھ وۄٹھ تہِ ژےٚ بیٚیہِ چھِ سیٚکہِ والٮ۪ن عادت، آبَس چھُ گژھان ہوٗٹِنٛگ چھِ گژھان، سُہ چھُ نٮ۪صف گژھان ہاٹ. وَلہ مُشتارَس چھِ پٮ۪ٹھ کَنۍ سِگریٹ وٲرۍ، ژےٚ چھِ زیادٕ لانَس منٛز. أزکِس ویٖڈیوَس منٛز یِتُے، ویٖڈیو کٔرۍزیو شِیَر تہٕ بیٚیہِ کٔرۍزیو چَنل سَبسکرٛایب. اللہ حافِظ.